کشیر خبرن مز چھو تہند سٹھا استقبال تو بچس تہ ست انشان ابھی تو خبرن ہز کرو شروعات بج خبر ست یت کن زن تھی زانان چھو کہ جموں کشمیرس مز آرٹیکل 370 ہٹاونس خلاف دائر عرضین پر سپریم کورٹس مز گئی آز سماعت ختم آز سپریم کورٹس مز دہم سماعت سی جی آئی ڈی وائی چندرچوڈ کس صدارتس مز 5 رکنی بینچ ات معاملس پہ سماعت کران سپریم کورٹس مز 370 قانونی حیثیت چیلنج کرن ول تمام فریقن ہز دلائل 30 اگست تام گژھِ مکمل. ات خبر پہ سن نمائندہ اس ستن براہ راست سمیر بٹن اس ستن جڑیمتن. سمیر بٹ یہ ونتو زِ کہ آز دہمہ لٹہ سپریم کورٹس مز 300 عرضیس پہ سماعتن ونتو آز پور کیا معاملہ رود. انشاء تہ پتہ کہ یہ زن 370 پہ دارا 370 پہ یہ زن ہیرنگ سہ سپریم کورٹس من چلان تو آج تمیک آج تہ سلسلس من ہیرنگ دہس تو یہ زن اٹارنی جنرل آف انڈیا تمو کور آج پورے دہس من دلیل پیش گورمنٹ پکش روٹ تمو وون کہ یہ زن سرکارن فیصلہ کور 5 اگست 2019 من دارا 370 ہٹاون یہ اخ جینون فیصلہ تو تمو وون یہ کہ ساری یم زن ماپدنڈ ساری قانونس تحت یم زن اخ پروسیس آسان سہ کور اس پورے فالو کہیں اخ کت کر سرکارن کہیں اخ سہ چیز کر سرکار یہ زن یہ مان سہ ان کانسٹیٹیوشنل سہ غیر قانونی قانونک آو پورے پالن کر یم زن رولز ریگولیشنز یہ زن اخ ماپدنڈ سہ آو پورے پٲٹھۍ ات مز فالو کرنے تو تہد ون تمو دس اخ مثال دپک کہ اخ باڈی اگر بچاون تو تیل پے اخ جز باڈی ہند اگر ہٹاون یہ ژٹن سہ ہیکو ژٹتھ تاکہ باڈی بچہ. کُنہِ جایہِ چھنہٕ کانٛہہ یِژھ مثال آمٕژ کہ اکھ جُز ہٹاونہٕ خٲطرٕ یا اکھ جُز بچاونہٕ خٲطرٕ یی پوٗرٕ باڈی یہ ہسا یہ ژٹنہٕ. تُہُنٛد مطلب اوس کہ یُس زن 370 اوس یہ ہسا اوس اکھ ٹیمپریری پروویجن. یہ ہسا یُس زن جموں کشمیر منٛز دارا 370 یُس زن آو بناونہٕ یا لگاونہٕ تمہِ وقتہٕ برونٛٹھ سُہ ہسا اوس اکھ ٹیمپریری پروویجن. تہٕ سُہ ٹیمپریری پروویجن یُس زن ہٹاون راشٹرپتیس آو امیُک سوزنہٕ پارلیمنٹس مز آو پورٕ ات مز بحث آیہِ بحث کرنہٕ بحث گٔے ات مز اصل پٲٹھۍ پورٕ یم زن تہِ ٲسۍ ات سمرتھنس مز خلاف تمو کٔر پنٕنۍ کتھ پورٕ اکھ تہنٛد وننُک مطلب اوس کہ اکھ پالن آو کرنے اکھ رولُک پالن آو کرنے اکھ پروسیس آو اڈاپٹ کرنے یُس زن قانوٗنس تحت آئینس تحت اوس کٕہٕنۍ کتھ آیہِ نہٕ یِژھ کرنے یہِ زن باسہِ کہ یہِ ٲس ان کانسٹیٹیوشنل یس باسہِ کہ یہِ ٲس آئینس خلاف. تو مدعا تو مقصد اوس تہنٛد وننُک یہ اٹارنی جنرل آف انڈیا کہ یہ زن سرکار یم زن تمو دارا 370 ہٹو 375A ہٹو سہ ہسا اوس ساری فٲصلہٕ ٲسۍ قانوٗنس تحت کرن آمٕتۍ. قانوٗنس منٛز یم زن روٗلز چھِ قانوٗنس منٛز یم زن پروویجنز چھِ تمن پروویجنن انڈرٕے آو سورُے کرنہٕ. لہذا یُس زن تہنٛد مدعا یہِ زن چیٖز چھُ سُہ چھُ یہِ کہ یُس زن وننُک مسلہٕ اوس مدعا تہٕ مقصد اوس سُہ اوس یہِ کہ یہ زن سرکار یہ زن ات خلاف یہ زن یم پٹیشنز آمت دائر کرنے ات نسا کانٛہہ جوازیت کی ات نسا یتھ ونو کہ یمن کہین جوازیت لاجک ات مز کہین کہ سرکارس ہسا پزِ وۄنۍ سرکارس پزِ یہ سونچن کہ یہ زن اپوزیشن یم رٹ چھ پٹیشن کرمژ ات خلاف تمن ہنز یہ زن دلیل تتھ مز نسا کہین اخ یتھ ونو طاقت یا تتھ مز کہین لاجک. مگر وۄنۍ چھُ وٕچھُن کہ یُس زن یہ سپریم کورٹ چھُ تمیُک کیاہ روز برونٛٹھ کُن تِکیازِ 30مِس تٲریٖخس تام چھِ یمن دلایل پیش کران یپٲرۍ تہِ تہٕ یِم زن دلیل چھِ یورٕ سایڈٕ تہٕ اورٕ سایڈٕ تہِ واریاہ پٹیشنن پٮ۪ٹھ آیہِ وٕنیُک تام کرنہٕ کینٛژن چھِ بیٚیہِ یہِ زن وۄنۍ برونٛٹھ کُن سپدِ سُہ روزِ وۄنۍ انٹرسٹنگ وٕچھُن کہ اگلے. بالکل سمیر بٹ یم داو پیچ روزن جاری مگر یتھ یژھو أسۍ زانُن زِ کہ داو پیچ علاوٕ اگر أسۍ عام لُکن ہز ات معاملس پہ کت کرو چونکہ آز ٲس دہم سماعت اور جموں کشمیرک لُکن ہز یم أندرم جذبات یا احساسات تم ات 370 سۭتۍ کُنہِ نتہٕ کُنہِ حدس تامتھ جُڑِتھ.
أسۍ یژھو زانُن زِ کہِ عام لُکن ہُنٛد کیٛاہ خیالات کیٛاہ رد عمل چھُ. ناظرین تۄہہِ وَنو زِ کہِ 307 پٮ۪ٹھ چھِ سپریم کورٹس منٛز سماعت جٲری تہٕ آز ٲس سپریم کورٹس منٛز 10ہِم سماعت. CGI ڈی وائی چندرچوڈ کِس صدارتس منٛز 5 رُکنی بینچ چھِ اتھ معاملس پٮ۪ٹھ سماعت کران. اسہِ سۭتۍ ٲسۍ سمیٖر بٹ یِم اسہِ أزِ دۄہٕچ تمام تفصیل ٲسۍ ونان. یِم ونان ٲسۍ زِ کہِ آز کِتھ کٔنۍ روٗدۍ قانوٗنی داو پیچ یِم سپریم کورٹس منٛز روٗدۍ تِم کمہِ آیہِ روٗدۍ کٔمۍ کٔمۍ دلٲیل کر پن پیش اور کمن کمن دلٲیلن دِتُکھ پن پن جواز. اسہِ سۭتۍ ٲسۍ سمیٖر بٹ اور ناظریٖن تۄہہِ وَنو أسۍ چھِ کوٗشِش کران پننِس نُمٲیندَس سۭتۍ بیٚیہِ اکہِ لٹہِ جُڑنہٕ خٲطرٕ تاکہِ تِم دِنۍ اسہِ پوٗرٕ تفصیلات اور سۭتۍ سۭتۍ ٲسۍ أسۍ تِمن یہِ تہِ سوال کران زِ کہِ عام لُکن ہُنٛد کیُتھ رد عمل چھُ روزان اتھ سپریم کورٹ کِسن اتھ سماعتہِ دوران. سمیٖر بٹ چھِ اسہِ سۭتۍ بیٚیہِ اکہِ لٹہِ جُڑیمٕتۍ. سمیٖر بٹ أسۍ ٲسۍ ونان زِ کہِ قانوٗنی داو پیچ یِم چھِ تِم چھِ مسلسل جٲری اور تِم روزن 30 اگستس تامتھ چھِ تِہُنٛد عرضین پٮ۪ٹھ گژھِ سماعتن. لیکن أسۍ یژھو زانُن زِ کہِ سپریم کورٹُک یِم تہِ داو پیچ اگر أسۍ تتھ برعکس کتھ کرو عام لُکن ہُنٛد کیٛاہ رد عمل چھُ چوٗنٛکہِ آز ٲس 10ہِم سماعت کینٛہہ نتہٕ کینٛہہ احساسات جذبات لُکھ تۄہہِ آسیو باقین لُکن سۭتۍ تہِ کتھ کٔرمٕژ تِہُنٛد کیٛاہ رد عمل چھُ. وٕچھو رد عمل کیٛاہ چھُ یُس زن دھارا 307 ہٹاونس خلاف یِم زن ایلیمنٹ یا طاقتہٕ چھِ یا لُکھ چھِ تِم چھِ پنٕنۍ کتھ کران تِمن چھِ واریاہ باسان کہِ ہاں سپریم کورٹ ما کرِ اسہِ اتھ منٛز کانٛہہ مدد سپریم کورٹ ما کرِ کانٛہہ فٲصلہٕ. مگر تُہۍ وٕچھِو یِم زن پارٹی چھِ جیسے BJP چھِ یا یِم زن لُکھ 307 ہٹاونس سمرتھن چھِ کران تِمن چھِ باسان کہِ نہ اتہِ گژھِ نہٕ کینٛہہ تِکیازِ تُہۍ وٕچھِو انشا یہِ چھُ اکھ قانوٗنی پرکریا سپریم کورٹ چھُ اتھ منٛز یہِ چھُ جوڈیشل مسلہٕ لہٰذا أسۍ تہِ ہٮ۪کو نہٕ پننہِ طرفہٕ کٕہٕنۍ اتھ منٛز زیادٕ رد عمل کٔرِتھ. مگر یہِ چھُ دۄنوے طرفو پٮ۪ٹھ چھِ دلایل چلان دلیٖلہٕ چلان ہُم تہِ چھِ پنٕنۍ کتھ کران یِم تہِ چھِ پنٕنۍ کتھ کران. سپریم کورٹ چھُ وۄنۍ فاینل اتھارٹی تِمن کیٛاہ باسہِ تِم کیٛاہ ڈایریکشن دِن تِم کیٛاہ وٲرڈِک دِتھ اتھ پٮ۪ٹھ. مگر اکھ چیٖز چھُ یِم زن کشمیٖر سینٹرک پارٹیٖز چھِ چاہے PDP چھِ نیشنل کانفرنس چھِ تِمن باسیو تِمن چھُ اکھ أسۍ وَنو تِمن باسیو اکھ آشا کی کرن ینہٕ پٮ۪ٹھ یہِ اتھ پٮ۪ٹھ یہِ زن گٔے یہِ پرکریا شروٗع اتھ پٮ۪ٹھ ہیرنگ گٔے شروٗع تِمن باسیو کہِ نہ 4 وُہٕرۍ پتہٕ آیہِ تِہنٛز کتھ وۄنۍ بوزنہٕ تِہنٛز کتھ آیہِ بوزنہٕ ؤرڈِکٹ کیٛاہ آسہِ کیٛاہ نہٕ آسہِ سۄ چھنہٕ کانٛہہ کتھ کینٛہہ. مگر یِم زن پارٹی چھِ جیسے PDP چھِ نیشنل کانفرنس چھِ تِمن گوٚو تھوڑا امہِ سۭتۍ بوٗسٹ تِہُنٛد ؤرکر تہِ آو تھوڑا تٔمِس تہِ باسیو نہ سون چھُ سپریم کورٹس منٛز تہٕ تُہۍ وٕچھِو اگر بیان تہِ وٕچھِو تُہۍ محبوبا مفتی ہٕنٛدۍ عمر عبداللہ سٕنٛدۍ تِم تہِ ٲسۍ یی ونان کہِ نہ سا یہِ چھِ ٹھیٖک کتھ یِمو ہسا کٔر سٲنۍ سپریم کورٹن ہسا کٔر سٲنۍ ایکسپٹ وۄنۍ کیٛاہ ؤرڈِکٹ آسہِ سُہ چھُ تتھ پٮ۪ٹھ چھِ سارنٕے ہٕنٛز نظر أسۍ تہِ ہٮ۪کو نہٕ تتھ پٮ۪ٹھ زیادٕ ؤنِتھ کینٛہہ. بالکل سمیٖر بٹ تُہُنٛد ونُن چھُ ییٚتٮ۪تھ واریاہ زیادٕ بجان زِ کہِ یہِ معاملہٕ چھُ سپریم کورٹس منٛز اور سون کانٛہہ تہِ تبصرٕ کرُن اتھ پٮ۪ٹھ بیان بٲزی کرٕنۍ چھِ سانہِ خٲطرٕ روزِ سُہ ٹھیٖک کِہیٖنۍ کیونکہِ سپریم کورٹ چھُ اکھ فاینل ایتھارٹی یِم پنٕنۍ ایتھارٹی منٛز کانٛہہ تہِ فٲصلہٕ دیُن اور سُہ فٲصلہٕ چھُ اسہِ کُنہِ تہِ حدس تامتھ قبوٗل کرُن. اور عام لُکن ہٕنٛز اگر أسۍ کتھ کرو عام لُکن ہُنٛد احساس جذبات چھِ سپریم کورٹ تہِ تِمن چیٖزن ہُنٛد تمام دھیان تھاوان اور سۭتی سۭتۍ اگر أسۍ لوکل پارٹیٖزن ہٕنٛز کتھ کرو یِم جموں کشمیٖرس اندر چھِ تِہنٛز اُمید تہٕ یِم تِہنٛز اُمیدن ہٕنٛز کرن چھِ سُہ چھُ وٕنکیٚنس واریاہ زیادٕ بٔڑِس پیمانس پٮ۪ٹھ چوٗنکہِ تِہنٛز بیان تہِ چھِ أسۍ بوزان اور تِہُنٛد ہمیشہٕ چھُ یِہوے یوت ونُن آسان زِ کہِ اتہِ چھُ سپریم کورٹس پٮ۪ٹھ واریاہ زیادٕ بھروسہٕ اور تِم کرن جموں کشمیر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم فٲصلہٕ اور تِہنٛدِس حقس منٛز فٲصلہٕ. بہرحال ییٚتٮ۪ن چھُ پتہٕ وٕچھُن زِ کہِ سپریم کورٹُک کیٛاہ رد عمل روزِ. فی الحال پکو أسۍ برٛونٛہہ. سمیٖر بٹ تُہُنٛد واریاہ زیادٕ شُکریہ تمام تر تفصیٖلن خٲطرٕ. برٛونٛہہ کُن پکو. LG منوج سنہن ووٚن آز چھِ کہِ أسۍ چھِ امن احتیاط تہٕ ہم آہنگی پٮ۪ٹھ یقیٖن تھاوان اور کشمیٖریت زِنٛدٕ تھاونہٕ خٲطرٕ چھِ أسۍ پُرعزم. LG منوج سنہن ووٚن زِ کہِ سٲنِس مُلکس منٛز امن تہٕ ہم آہنگی چھُ تیٚلہِ یقیٖنی طورس پٮ۪ٹھ گژھِ بہتر تہٕ ترقی ییٚلہِ أسۍ یِمن چیٖزن ہُنٛد تمام تعاوُن پیش کرو. سنہن ووٚن زِ کہِ ضلعہٕ بڈگامس منٛز گٔیہِ مُختٔلِف ترقیاتن کامٮ۪ن ہُنٛد افتدا. ये पूरे देश के लिए गौरव का क्षण रहा है और
हिंदुस्तान के 140 करोड़ लोग, देश के वैज्ञानिकों और माननीय प्रधानमंत्री जी को बधाई कल सबने व्यक्त किया। जिस तरह का उत्साह खासतौर से जम्मू कश्मीर के लोगों में दिखा, वैसे ही पूरे देश में दिखा। ये पूरी मानवता के कल्याण के लिए जो G20 की हमारी थीम रही, कल प्रधानमंत्री जी ने कहा, तो हमारा कोई भी वैज्ञानिक अभियान जब शिखर पर पहुंचता है तो केवल भारतवासियों को नहीं बल्कि पूरी मानवता की सेवा में हम जुटते हैं। चाहे वो हमारी वैक्सीन मैत्री रही हो, उसने भी देश के दुनिया के 120 से ज्यादा देशों को हमने वैक्सीन दी है। आज जो बडगांव के चुने हुए प्रतिनिधियों और जिला प्रशासन ने जो इनिशिएटिव लिया है, मैं वहाँ के जिला प्रशासन को, वहाँ के DDC चेयरमैन, वहाँ के चुने हुए सभी प्रतिनिधियों को हृदय से बधाई देता हूँ। और मुझे लगता है कि एक आपसी प्रतिद्वंदिता की भावना पूरे जम्मू कश्मीर में जागृत हुई है। और निश्चित रूप से बडगांव, जहां रेलवे स्टेशन भी है, एयरपोर्ट भी है, निफ्ट भी है, वो श्रीनगर का पार्ट ही है, तो वहां का भी विकास और वहां की सुंदरता श्रीनगर की तरह हो, एक सराहनीय पहलू है। मैं सबको बधाई देता हूं और उम्मीद करता हूं कि आगे आप लोगों के साथ चल के बडगांव की खूबसूरती हम सब देखें। यह जो दशक है जम्मू कश्मीर के लिए बहुत महत्वपूर्ण है। इस दशक में हमें जम्मू कश्मीर को ऐसा बना सकते हैं कि हम गर्व से कह सकें कि जो पिछले 30 सालों में हमने बर्बादी झेली है, वो 10 सालों में हमने ऐसा विकास किया है जम्मू कश्मीर का कि देश के किसी राज्य के मुकाबले हर पैरामीटर पर जम्मू कश्मीर खड़ा होगा और आर्थिक रूप से जम्मू कश्मीर पूरी तरह से समर्थ होगा। ये संकल्प हम ले सकते हैं। मैं जानता हूं 30 साल से भी ज्यादा समय तक अनेक सपने दिखाए गए हैं और एक नया समूह यहां कॉन्फ्लिक्ट प्रॉफिटियर्स का पैदा हो गया था और उनकी वजह से बड़ी तबाही हुई। उनके घर, उनके इर्द गिर्द रहने वालों के घर तो धन धान्य से भर गए, लेकिन अनेक घरों का उजाला चला गया। उन चंद लोगों की आकांक्षाओं के तो पर लग गए। कई के बच्चे विदेश में पढ़ रहे थे, बीमारी होती तो इलाज भी विदेश में होता था। आज उन चंद कॉन्फ्लिक्ट प्रॉफिटियर्स को थोड़ा दर्द हो रहा है और मैं चाहता हूं कि ये दर्द लगातार उनका बढ़े, क्योंकि हमारी चिंता में हमारे प्रशासन के केंद्र बिंदु में जम्मू कश्मीर का आम आदमी है और आम आदमी का जो भी सवाल होगा, जो भी उसकी ग्रीवांस होगी, मैं जिम्मेदारी से बात कहना चाहता हूं कि उसको हल करने का शिद्दत से, ईमानदारी से और संवेदनशीलता के साथ प्रयास किया जाएगा। ब्रेक पचु बे एकलट तुहन सटा खर मकदम कांग्रेस CWC मेंबर तारिक हमीद करहन वोन के लद्दाखस जमीनस पेट राहुल गांधी सज बयान अवाम राय पेट मबनी तिम वोन के इत्तेहाद मुल्क जरूरत और कांग्रेस सारनी सत पकन खतर तैयार। तारिक हमीद करहन वोन के चंद्रयान 3 लैंडिंग काबिल फख्र लम्हा। देखिए, ये तो एक काबिल फख्र एक चीज है पूरे मुल्क के लिए कि चंद्रयान 3 वहां पे सक्सेसफुली लैंड हुआ और ये एक ऐसी उपलब्धि है खासतौर से इसरो के चेयरमैन को और वहां के साइंटिस्ट के वास्ते मुबारकबादी जितनी भी कही जाए वो कम है। और अगर देखा जाए तो इसरो का ये पिछले 2008 से लेके आज तक ये तीसरा मौका है, थर्ड टाइम। इट हैज नथिंग टू डू विद 2014। बीजेपी का क्रेडिट नहीं दे रहे हैं। 2008 से आज तक ये तीसरा मौका है और यू आर एक्नॉलेजिंग, जब बाकी पार्टीज इसरो को मुबारकबाद देती हैं, इसरो के उस सारे जो कामयाबी मेहनत है जो उसको मुबारकबाद देती हैं, दे आर एक्नॉलेजिंग जो इसके फाउंडर थे पंडित जवाहरलाल नेहरू, जिन्होंने इसकी दागबेल डाली और ये उनका विजन है जो जिसके ऊपर आज हम फख्र करते हैं, पूरा हिंदुस्तान फख्र करता है। बल्कि हमें इसको किसी एक के साथ न जोड़ते हुए ये देखना चाहिए कि ये मुल्क की एक अचीवमेंट है। पूरी दुनिया में मुल्क का जो है वो सर ऊंचा हुआ है और ये साबित हो गया है कि हिंदुस्तान और हिंदुस्तान के साइंटिस्ट जो हैं वो दुनिया में किसी से कम नहीं है।
ضلع بانڈی پورہ کے پولیسن کور اخ از بڑ کاروٲیی یہ کاروٲیی آئی نٲد حلس مز انجام دن دراصل پولیسن کور دہشت گردن ہند اخ معاون سنز پراپرٹی اٹیچ دہشت گردن ہند پناہ دن کس معاملس مز آئی یہ کاروٲیی انجام دن سمارٹ سٹی پروجیکٹس تحت ای بسن ہز ٹرائل گئی آج سری نگرس مز شروع بسن ہز ٹرائل آئی لال چوک پہ نشاد تامت کرنے یل زن فور شور روڈس پہ گئی بس واپس ات موقع پہ ایس ایم سی کمشنر عامر اطہر تہ موجود تمو ون کہ یم بس عوام کے فائدہ خاطر آمز دستیاب تھونے بیسیکلی آج ہم لوگ جو ہے ڈرائی رن یا ٹرائل رن کر رہے ہیں بسز کا دو چار آبجیکٹیوز ہوتے ہیں اس میں ایک جو ہمارے روٹس ہیں جو روٹ ڈیزائن کیے گئے ہیں جو سٹاپس ڈیزائن کیے گئے ہیں ان کی ایکچوئل جو کیلیبریشن ہوتی ہے فار ایگزامپل اگر ریگل چوک سے لے کر جہانگیر چوک تک کا ایک اسٹیشن ہے نا اس ڈیوریشن میں ایکچولی کتنا ٹائم لگتا ہے جب پریکٹیکلی آپ چلتے ہو پیک ٹائم میں کتنا لگتا ہے جب لین ٹائم ہوتا ہے جس میں ٹریفک کم ہوتا ہے اس سمے کتنا ٹائم لگتا ہے دیٹ ہیلپس ان بیٹر شیڈولنگ آف دا بسز اینڈ بیٹر ٹریننگ آف دا بسز اسی کے ساتھ جو ہمارے ڈرائیورس ہیں ان کو فیملیرائز کرنا ود دا روٹس دیٹ از پارٹ آف اٹ اسی کے ساتھ جو اس کا سسٹمز ہیں آئی ٹی سسٹمز ہیں کیمرہ سسٹمز ہیں ان سب کی ٹیسٹنگ ساتھ میں ہوتی ہے پریکٹیکلی دے آر آل ٹیسٹڈ ان کی جو ہے انسٹیٹیوٹس کے ذریعے بھی جو کمپیٹنٹ انسٹیٹیوٹس ہوتے ہیں انہوں نے بھی دے ہیو ڈن دا ٹیسٹنگس آف آل دیز بٹ پریکٹیکلی ہم جو ہے اپنے روڈس پہ بھی ان کو چلانا چاہ رہے ہیں بفور دے آر فارملی انوگریٹڈ سو دیٹ از دی ہول آبجیکٹو اور یہ دے آر الیکٹرک بسز زیرو ایمیشن بسز مجھے لگتا ہے سب سے امپورٹنٹ چیز سری نگر جیسے شہر میں یہ ہے کہ جو سسٹینیبل ہے ہم نے کوشش کی ہے اس میں جو فیئر اسٹرکچر ہے اٹ از ویری مچ سملر ٹو دی ایگزسٹنگ فیئر اسٹرکچر لوگوں کو مہنگا نہیں پڑے کیونکہ پبلک ٹرانسپورٹ کا مطلب وہی ہوتا ہے اٹ ہیز ٹو بی ریلائبل اٹ ہیز ٹو بی افورڈیبل ات خبر پہ مزید زانکاری ستن رئیس ماگرے جڑے رئیس ماگرے یہ ورتو کہ ای بسن ہز شروعات بے حد خوش آئند خبر ہند لکن ہند خاطر یہ ورتو کہ کر پہ گھن بس دستیاب سڑکن پہ بالکل اتنے زن آج آز آئی ٹرائل رن کرنے یم بس آئی لال چوک پہ آئی نشاد نن تک پہ آئی فور شور روڈ کن واپس تو اتنے زن ایس ایم سی کمشنر عامر اطہرن تہ بوز کہ یہد ون کہ یم گھن واریاہ فائدہ مند ثابت عام پبلک خاطر کیازِ ییٚتہِ ٲس روزان اکثر شکایت کہ اس پبلک ٹرانسپورٹ امچ اکثر روزان شکایت لُکھ ٲسۍ شکایت کران کہ امچ کمی تو سۭتی سۭتۍ ٲسۍ وٕچھان کہ اوور لوڈنگ ہٕنٛدۍ معاملہٕ تِم ٲسۍ ییٚتہِ زیادٕ برونٛٹھ کُن یِوان مگر وۄنۍ ییٚمہِ ساتہٕ ای بس شروع گژھان یِمن ٲسۍ پنٕنۍ کیپیسٹی آسہِ یِمن بیٚیہِ تِژٕے سوٲرۍ تہٕ سۭتی سۭتۍ یِمن بسن منٛز چھِ سی سی کیمراز آمٕتۍ انسٹال کرنہٕ ییٚمہِ سۭتۍ زن یِم ژوٗرِ ہٕنٛدۍ واقع چھِ تِم گژھن کم تہٕ سۭتی سۭتۍ یۄس یِمن منٛز چھِ یُس یہِ آن بورڈنگ یُس چھُ فیسلٹی چھِ یِمن منٛز آمٕژ تھاونہٕ تہٕ سۭتی سۭتۍ یِمن منٛز چھُ لایو ٹریکنگ کہِ یِم ہیٚکن سوار ہیٚکن آرام سان وٕچھِتھ کہ بس کوٚتتھنس وٲژ بس سُنٛد اریول ٹایم کیاہ چھُ تہٕ سُہ تہِ ہیٚکن یِم آرام سان یُس چھُ سُہ ہیٚکن یِم آن لاینٕے چیک کٔرِتھ تہٕ ییٚمہِ کِنۍ زن یہِ یِوان چھُ ماننہٕ کہ امہِ سۭتۍ یی واریاہ یُس ٹرانسپورٹس منٛز یی امہِ سۭتۍ واریاہ بہتری تہٕ یِم لُکھ ییٚتہِ روزمرہ یِمن یِہٕنٛز شکایت روزان ٲس کہ پبلک ٹرانسپورٹٕچ کمی چھِ زانن یم بس ای بسز روزن کہن سڑکن پہ مخصوص کن یم روزن پور وادی کشیر ہندن ہر کن مقامس پہ دستیاب فی الحال اگر وچو سمارٹ سٹی پروجیکٹس انڈر آئی 7 بس ایڈمنسٹریشن منگنام زن یہ رن گھن تو فی الحال آز آئی 6 بسن ٹرائل رن کرنے روٹس ڈیزگنیٹڈ روٹس تمن پہ آئی پریکٹیکلی چلانے کہ کھانا پریشانی ما گئی سۭتی سۭتۍ ٹائم کوتاہ لگہِ یِمن ڈیزگنیٹڈ سٹاپس تم ٹھیک ٹھاک تو بیٚیہِ کوٗتاہ ٹایم لگہِ یِمن اکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ یِم یِمن آسن یِم فِکٕس یِمن آسہِ یوٚتن تام یِمن گژھُن آسہِ تہٕ سۭتی سۭتۍ ٲسۍ وٕچھان کہ سری نگرس منٛز ٹرانسپورٹٕچ یۄس اَسہِ کمی ٲسۍ وٕچھان پبلک ٹرانسپورٹس ٲس اکثر روزان شکایت تہٕ وٕنکیٚنس یِم پوٗرٕ ویلی منٛز چھِ یِوان کوٗشِش کرنہِ کہ یۄس پبلک ٹرانسپورٹ سُہ چھُ یِوان سُدھارنہٕ تہٕ سۭتی سۭتۍ اَسہِ وٕچھ امہِ برونٛٹھ اگر أسۍ عام زبٲنۍ منٛز کتھ کرو کراے ہندس بارس منٛز لُکن ٲس ہمیشہ یہ شکایت تہِ آسان زِ کہ ٹرانسپورٹٕچ یُس کراے چھےٚ سُہ اوس نہٕ ہٮ۪کان عام نفر یُس صبحٲے موٚزوٗرۍ پٮ۪ٹھ اوس نیران تہٕ شامس اوس یِوان سُہ اوس نہٕ ہٮ۪کان ادٲیگی پوٗرٕ پٲٹھۍ کٔرِتھ کِہیٖنۍ کیونکہِ تٔمِس ٲس شکایت ہمیشہ روزان زِ کہ بسن ہُنٛد کراے منٛز چھُ واریاہ زیادٕ اضافہٕ گوٚمُت یِم ای بسز چھےٚ یِہٕنٛز کراے کیٛاہ روزِ
اتھ زن تہ بوز کہ امہ برو تم ایس ایم سی کمشنر کور یہ کلیئر کہ یہ کرایہ بسان سو روز برابر تہ یہ باقین بسان تو اختی کریں کوشش کہ امچ کرایہ گھس زیادہ پہم کم روزن کیازِ یس یہ پبلک عام یہ جنرل پبلک خاطر سروس تو او موجود ات چارجز یس کرایہ سو روز منیمم سو روز سو گھس زیادہ گھن سا ایکسپینسو کی تو عامر اتھرن تہ کور یہ کلیئر یمو تہ وون کہ ات یس چارجز تھو تم روزن عام جیسے ٹرانسپورٹ چارجز بسن ہند چارجز تم تیتھے روز یا روز تمہ کھت کم تو زیادہ چارجز آسن ان بسن کی تو ستی ستی آسن جلدی دستیاب سروس آسن کم ٹائم بعد دستیاب کہ اگر اخ بس تم پتہ ستی بیاکھ بس تہ کہ لُکھ تم کرن میون آخری سوال روز رئیس ماگرے تہند خاطر یہ کہ آج اگر ان بسن ہز ٹرائل گئی ون کیا یہ ڈیٹ چھا گومت مقرر کمہ ڈیٹ پہ روزن یم بس سڑکن پہ یا ون سہ ڈیٹ مقرر کرنے اگر وچو ون ڈیٹ گوم مقرر کہ کر گھن بس کر گھن فارملی اناگریشن مگر ات زن آج تہ وون ایس ایم سی کمشنر کور کلیئر کہ ان والن کینژن دہن مز ان والس ٹائمس مز ون رود زیادہ ٹائم کی کم ٹائمس مز گھن بالکل رئیس ماگرے یعنی ون کشیر ہندن لکن کی انتظار کرن باقی اور کی ٹائم پتہ ہیکن تم امن بسن ہندن فائدہ تلتن چاہے کرایہ ہندس بارس مز یت کن تہ ونو یا ایس ایم سی کمشنر عامر اتھرن تہ وون کہ اس کرو ام فیئر بس فیئر اس تر مز کرو اس کی کمی پیشی اور ستن یم عام لوگ آسن تم تہ ہیکن ات مز پن لائیو لوکیشن اس سو ہیکن تم ٹریس کرتن اور ات بس مز آسن واریاہ زیادہ تم تہ سہولیت دستیاب یم عام بسن مز چھن سہولیت دستیاب کہین تہ بہرحال رئیس ماگرے تہند واریاہ زیادہ شکریہ تمام تر تفصیلن خاطر برو کن پکو جموں کشمیر بینک برانچ گاٹ ڈوڑ حصہ مز ہند آو لکو ہندو اکاؤنٹو مز لچھ بدی رقم کڑن یل لکو بینک افسرانن ستن ات بارس مز کت کر تو افسرانو دیت یقین دہانی کہ واریاہ جلدی ای تہند کھاتہ بے پور کرن جے کے بینک گاٹ سے لون کا اپلائی کیا تھا نومبر میں تو وہاں میں نے 10 لاکھ کا اپلائی کیا تھا لون تو اس لیے میرے اکاؤنٹ میں آئے تھے 50,000 ایک 15,000 انہوں نے کیش دیا تھا مجھے اور 30,000 روپये مجھے نگد ڈالا تھا انہوں نے ہو گئے 95,000 روپये سر. اس کے بعد میں نے بڑی چکر لگائے آج کل کرتے ہوئے تو کوئی پیسہ نہیں دیا مجھے. آج ڈالیں گے کل ڈالیں گے جاؤ آپ ادھر جاؤ دکان پہ. تو ان نے میرا پیسہ نکالا ہے 30/12/2022 کو. باقی پیسہ 9,05,000 روپये نے نکالا میرے اکاؤنٹ سے. تو مجھے پتہ نہیں کس اکاؤنٹ میں ڈالا ہے انہوں نے. مجھے بول رہے تھے آج ڈالیں گے کل ڈالیں گے. نہ کوئی بل لیا انہوں نے GST بل, نہ میرا ڈیبٹ ووچر لیا انہوں نے, نہ کچھ لیا, کچھ بھی نہیں لیا میرے اکاؤنٹ سے. ان نے وہاں کا ایک بینک امپلائی ہے انہوں نے اپنے کسی رشتہ داروں کے کھاتے میں ڈالا ہے, میرے اکاؤنٹ میں کچھ نہیں ڈالا. میں امرتسر تھا, میرے اکاؤنٹ سے اتنے مجھے پتہ بھی نہیں تھا. CC میری 4 لاکھ تھی, وہ CC بھی نکال لی انہوں نے. تو میں گھاٹ میں دکان کرتا ہوں, 3,60,000 دیا, باقی رکھا میں نے ادھری اکاؤنٹ میں. تو کیا وہ آپ کو اکاؤنٹ میں ڈالا تھا یا آپ کو کیش دیا؟ وہ نہیں, وہ ان کو دیا جموں میں, جہاں سے آپ نے سامان خریدا تھا دکان پہ. میں نے سامان لایا تو وہاں پہ دیا انہوں نے پیسے. تو پھر رکھا میں نے باقی 6,40,000 میں نے رکھا ادھری. CC میں بھی رکھا میں نے سوچا CC میں رکھیں گے پیسے, وہ انہوں نے CC میں بھی نکال دیا پیسے. سر میرے اکاؤنٹ میں 9 لاکھ سے 50,000 میں سے ڈالا انہوں نے 1,80,000 ٹوٹل. باقی پیسہ سارا بیلنس ہے سر. تو یہ میرا جو لون ہے سر یہ نکالا 1 مئی کو نکالا ہے سر. تو اس میں ان نے کیش بھی کچھ وڈرا کیا ہے. کیش ان نے 3 لاکھ لیا ہے, وہ بھی چھٹی کے دن ان نے کیش لیا ہے. تو اس کے بعد یہ اب ہو رہے ہیں. ناظرین کشر خبرن مز اس آج فی الحال یوتی. میں دیو اجازت, مگر مزید خبرن خاطر روزیو وچھان News 18 JKLH. آداب.